رۄپیہِ حظ، وٕنکٮ۪ن تہِ چھُ سُہ تہِ پھیران دربٕدر، سُہ تہِ حظ چھُ کالہٕ آسان ییٚتٮ۪تھ، صُبحٲے آسان بیٚکِس جایہِ، سُہ تہِ حظ چھُنہٕ کٲنٛسی ہُنٛدُے۔ یِم حظ چھِ سٲری کران تٔمۍ سٕے بٔڑِس یہِ، تٔمِس حظ چھُ کھۄژان، سُہ چھُ أمِس لایان، یہِ حظ شریٖف، یہِ أمِس لَگان لٮ۪کہٕ تہِ کٔڑۍ، کانٛہہ وۄہ وۄہ تہِ کٔڑۍ، یہِ حظ چھُ دَم کٔرِتھ بیٚہوان۔ السلام علیکُم سر۔ وعلیکُم السلام۔ سر، ٹھیٖک چھِو حظ؟ اہن حظ۔ أسۍ حظ چھِ کُپوارہ پٮ۪ٹھ حظ۔ اہن حظ۔ یہِ، اَسہِ حظ کَریکھ حظ خانٛدر حظ، اَسہِ حظ ٲس ہَش حظ، تٔمۍ حظ پھسونَس بہٕ دھوکَس منٛز، دوٚپُن حظ، میٛٲنِس نیٚچوِس چھِ دُکان چھَس، یہِ مکان چھُ أمۍ سُنٛدُے۔ پَتہٕ حظ ووتُس بہٕ تور، مےٚ حظ پیوٚو مالیُک عزت رَچھُن حظ۔ تہٕ پَتہٕ حظ دوٚپُن، نہ، وۄنۍ چھُ مےٚ حِصہٕ دار نیٚچوٗ أمِس، بیٛاکھ بوٚڑ ہیوٗ نیٚچوٗ۔ تیٖتِس کالَس ووٚنُن تٔمِس چھُ الگ مکان حظ۔ پَتہٕ کوٚر خانٛدر حظ اَسہِ، بیٚیہِ حظ ووٚنُن، یہِ چھِ مٔنٛڈی منٛز، یہِ چھِ کران مَنشہِ کٲم حظ۔ سُہ حظ اوس پَتہٕ مٔزوٗرۍ کران، پھسونَس بہٕ دھوکَس منٛز، مےٚ حظ چھُنہٕ مول کِہیٖنۍ۔ اَسہِ دوٚپ، یہِ چھُ بُزرگ زٔنۍ تہٕ یہِ ووٚن شاید پوٚزُے تہٕ اَسہِ کوٚر عمل تَتھ حظ۔ تۄہہِ کوٗتاہ ٹایم گوٚوٕ خانٛدرَس؟ اَسہِ حظ چھِ چلان شیٚیِم ؤری حظ۔ یا پَتہٕ حظ گٔے، پَتہٕ حظ کوٚر تٔمۍ مےٚ واریاہ ٹارچَر، نہ دیُتُن ہُپٲرۍ نیرنہٕ، نہ دیُتُن یَپٲرۍ حظ، کوٚرنَس واریاہ مُشکِلات حظ کوٚرُن۔ پَتہٕ حظ اوس مےٚ ہسبنٛڈ، أمِس حظ آو سَمٕجھ تہٕ یہِ بیوٗٹھ مےٚ سۭتۍ حظ۔ تیٚلہِ حظ ترٛٲیِن حظ الگ، نِیِن حظ أمِس 20,000۔ خانٛدرٕکۍ دۄہ حظ نیوٗنَس لَچھ۔ پَتہٕ اَمہِ برونٛٹھ حظ اوس مےٚ مٔنٛڈی منٛز زینان یہِ پونٛسہٕ۔ کٔمۍ نیوٗس، کٔمۍ؟ أمی ماجہِ حظ۔ اچھا، ماجہِ۔ اہن حظ، دیُتُن حظ بٔڑِس چیٖز نیٚچوِس حظ۔ تُہُنٛد ہسبنٛڈ چھا تۄہہِ سۭتۍ ٹھیٖک؟ اہن حظ، سُہ حظ چھُ ٹھیٖک حظ۔ اچھا، معاملہٕ چھُ یِتھ کٔنۍ حظ، واریاہ مُشکِل حظ کوٚر مےٚ، مگر یہِ روٗد مےٚ سۭتۍ حظ۔ منٛدچھاوُن چھُ گُناہ حظ کانٛہہ حظ۔ تہٕ مےٚ حظ چھُنہٕ مول کِہیٖنۍ حظ، أسۍ حظ چھِ غریٖبٕے والٮ۪ن تہٕ پَتہٕ حظ مان ترٛٲیِن حظ الگ، رٔٹِن حظ ہیٖتھ ہا وَہان وَہان، کَران حظ لیٚکہٕ کَران حظ واریاہ مُشکِل حظ۔ پَتہٕ آیَس بہٕ ژَلان ژَلان، مےٚ حظ دوٚپ بہٕ ژھٕن دٔریاوَس پان۔ پَتہٕ أکۍ سُنٛد، أمۍ سُنٛد مول حظ لٔڑکہٕ سُنٛد، یہِ چھُ خانٛدار سُنٛد حظ۔ تٔمِس شیٚرِ مےٚ تھَپھ، دوٚپُن، نہ، ژٕ کیٛازِ مان ژھٕنَکھ دٔریاوَس پان؟ یہِ چھُ خراب زٔنۍ تہٕ وَل۔ سُہ اوس گُزریٛو، تٔمِس اوس دوٚیِم ؤری چَلان حظ۔ اہن حظ۔ أنِس حظ بہٕ پَتہٕ تٔمۍ واپَس حظ۔ لٔڑکی۔ اہن حظ، اہن حظ۔ سُہ چھُ تٔتی آسان مالنہِ۔ سُہ چھُ بِلکُل، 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 سۄے، سۄے۔ سُہ چھُ مالنہِ آسان۔ تہٕ سُہ چھُ حقیٖقت، تَتھ گوٚو واریاہ کال توٗرۍ۔ بِلکُل، بِلکُل۔ تہٕ آ، سُہ چھُ حقیٖقت، سُہ چھُ 100% صحیح کَتھ۔ تَتھ چھُ سُہ، تِمَن کَریٛاو مےٚ، تِمَن تھایاو مےٚ بوٗز، تِمَن تھوو مےٚ، ایٚکچُؤلی تھایاو مےٚ تِمَن، تِمَن اوس مکان، بیٚیہِ اوس بٕتھِ، تِمَن اوس اَکھ بوکرا اَکھ۔ بِلکُل۔ تہٕ بٕتھِ تَتھ کَریٛاو تِمَن حِساب، مطلب، ریٹ حِساب کَریٛاو تِمَن، تِمَن دِژاو اَسہِ بٕتھِ۔ تہٕ ہُمِس دیُت پٔتمِس مکان، یِمَن بٲے بارنِس دۄن۔ اہن۔ تہٕ پٔتمِس دیُت اَسہِ، پٔتمِس سٕنٛدِ منٛز تھایہِ اَسہِ اَکھ کَمرٕ ماجہِ۔ اہن حظ۔ آ، أمۍ سٕنٛدِس منٛز تھایہِ اَسہِ بٕتھِ اَکھ دُکان ماجہِ۔ زٕ چیٖز۔ اہن حظ۔ یہِ گوٚو تۄہہِ ماجہِ۔ بِلکُل۔ تہٕ یِمَن اوس بیٚنٮ۪ن ہُنٛد تہِ حِصہٕ۔ ماجہِ دوٚپ، بیٚنٮ۪ن چھُنہٕ دیُن کِہیٖنۍ، اچھا۔ یہِ دِ سا یِمنٕے۔ یہِ دِ یِمنٕے دۄن، کٕمَن؟ یِمنٕے دۄن۔ اجازَس تہٕ طارقَس۔ طارقُن، آ، مےٚ دوٚپ، دِ سا یِمنٕے دۄن۔ مےٚ دوٚپمَس، ہے، ژےٚ ما گژھی پرٛابلِم وابلِم کینٛہہ؟ دوٚپُن، نہ، مےٚ گژھِ نہٕ پرٛابلِم کینٛہہ۔ یہِ دِ یِمنٕے، مےٚ چھِنہٕ بٔچِن ؤچِن، تِمَن چھِ سٮ۪ٹھاہ۔ ییٚلہِ مےٚ کوٚر تِمَن بٔچِن تہِ فون تہٕ تِمو دوٚپ، سون تھاو أتی تہٕ مگر أمۍ مون نہٕ کِہیٖنۍ۔ دوٚپُن، دِ ژٕ یِمَن بٲگرٲوِتھ۔ دیُتمَکھ مےٚ پَتہٕ بٲگرٲوِتھ۔ أمۍ سُنٛد یہِ ہسا، مگر أمۍ سٕنٛدِ منٛز تہِ چھُ اَکھ کَمرٕ، أمۍ سٕنٛدِ منٛز تہِ چھُ اَکھ کَمرٕ۔ تہٕ تۄہہِ چھُو أمۍ سٕنٛدِ منٛز تھوٚو طارق احمدٕنۍ منٛز تھوٚو دُکان اَکھ۔ ناہِدِ منٛز تھوٚو، أمِس تھوٚو اَکھ کَمرٕ اَکھ۔ أمِس اوس دوٚیِم، دوٚپ، بہٕ رَٹہٕ اَتہِ دُکان، تَتھ چھِ مےٚ کِراے تَران، مےٚ چَلہِ تام اَمی سۭتۍ پَنُن روزگار۔ بِلکُل، میٖر صٲب، تُہٕنٛز کَتھ روٗزِن موٗجوٗد، تۄہہِ چھُو اللہ تعالیٰ ہَن عزت دیُتمُت، تُہۍ چھِو زِٹھۍ حظ تہٕ یہِ، تۄہہِ چھا باسان کہِ تُہٕنٛدٮ۪ن نظرن تل چھُ أمِس طارق احمدٕنۍ خاندارنہِ پٮ۪ٹھ ظُلُم یا کینٛہہ وغیرہ؟ سُہ چھُ یَژھان، طارق احمدٕنۍ زنان چھِ یَژھان سُہ کٕنُن۔ اچھا، اچھا، اچھا۔ آ، سُہ چھُ یَژھان سُہ بٕتھِ سُہ بوکر کٕنُن، مگر تَتھ منٛز چھُ أمِس سُہ دُکان تِژھ گرِ تھوٚومُت، تانٮ۪تھ وقتہٕ، ییٖتِس کالَس یہِ زِندٕ چھِ، تیٖتِس کالَس روزِ أمِس دُکان اَتھ کِراے۔